اللهم صل على محمد وآل محمد۔ چھُمے منشا کرہا مزین دیباچۂ قبول ییٚمہِ دیبا۔ چاے سنو صلوات۔ اللهم صل على محمد وآل محمد۔ خوش امام زمان پر بیاکھ صلوات۔ اللهم صل على محمد۔ ییٚمہِ دیبا انشا چاے سنو اللهم صل على محمد وآل محمد۔ کر پیشٲنی تمِچ قلم قدرت تگرایے گرایے ژٕ ہیٚکہِ تاگرایے۔ اللهم صل على محمد وآل محمد۔ لب پیشٲنی تمِچ قلم قدرت تگرایے گرایے ژٕ ہیٚکہِ اللهم صل على محمد وآل محمد۔ خوش امام زمان بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ آسہِ تمیُک پرٛٮ۪تھ حرفا مقفیٰ۔ کرٮ۪س نہٕ خوردٕ گیری کانٛہہ منشا بزرگ۔ منشا۔ اللهم صل على محمد وآل محمد۔ لب تِژھ مال انشاء اللہ سۄ بنہِ دستور العمل منشیٖن انشایے ہر جایے سُے انشا۔ خدایا، سۄ بنہِ میون ناو درجِ کتاب، سۄ بنہِ میون ناو حٲبدن ہٕنٛزِ دیوٲنی منٛز دار۔ سۄ بنہِ میون ناو درجِ کتاب، حٲمدن ہٕنٛزِ دیوٲنی منٛز دار۔ مُنشی ہُنٛد پروانہٕ میلیم میٖر مُنشی ہُنٛد۔ معبودا، سۄ بنہِ میون ناو درجِ کتاب، حٲمدن ہٕنٛزِ دیوٲنی منٛز دار۔ پروانہٕ میلیم میٖر مُنشی ہو۔ تمیُک لبہِ سۄکھن لبن لب، اولو الالباب تیز زبان۔ پروانہٕ کرن تتھ پتھ گتھ شمعس زان۔ بنیا کرُن چون صحیفہِ انشا وصفِ قدرت۔ آسہِ تمیُک بدایا انشا ثنایا۔ چھُ اربابِ دانشین نِش تمیُک پرٛٮ۪تھ نۄقطہ رقم نۄقطہ خوش۔ جناب زہرا کٔرنو زیارت قبول، حضرت زہرا کٔرنو یہِ پرُن قبول، جناب زہرا کٔرِن یہِ اجماع، یہِ نذرِ عقیدت قبول۔ حاجت مندن ہٕنٛدۍ حاجات روا، بر شانِ محمد و آلِ محمد اکھ صلوات۔ اللهم صل على محمد۔ خدایا، شور کیٛاہ جان صفحۂ لاجوردی، شور کیٛاہ جان صفحۂ لاجوردی۔ صنعتٕکۍ دٔبیٖری زن فرمان صنعت۔ تھوونس کواکب منصورہ عینن ہُنٛد افشان، تھوونس کواکب منصورہ عینن۔ صاحبِ تدبیری کیٛاہ دِل نِشان۔ تھوونس اکھ أکِس سۭتۍ برابر بُرجان۔ ہر جایہِ فکر کس تارے۔ زن أکسٕے صدرِ فُکرٕ پتہٕ فُکرا سجا تیار کوٚرمُت موسیٰ۔ خوشنوٗدِ امامِ زمان بابا دِیو بُلند اکھ صلوات۔ جناب زہرا کٔرنو یہِ زیارت قبول، حضرت زہرا کٔرنو یہِ پرُن قبول۔ ذاکر ونان کیٛاہ؟ خۄش روٗزتو، بوٗزتو مویبو۔ فرماوِ جناب، فرماوِ جناب۔ یورٕ تہِ ونو، ژٕ وَنو ہُشار پہن، حضرت زہرا کٔرنو پرُن قبول۔ خۄش روٗزتو، بوٗزتو مویبو، جناب فرماوِ۔ نوے چھِ لیکھان حدیقس منٛز نوے۔ کیٛاہ چھِ لیکھان حدیقس منٛز؟ چھُ مہرِ علی تہٕ ابو تراب آلِ۔ صنعتِ وقت نہٕ کینٛہہ، منٛزٕ منٛزٕ کانٛہہ کانٛہہ مصرٕ، کانٛہہ کانٛہہ جملہٕ اوس تُہنٛدِس خدمتس منٛز۔ حضرت زہرا کرِ سٲنۍ زیارت قبوٗل۔ مہرِ علی، محبت جناب علی مرتضیٰ سُنٛد، بیٚیہِ آلِ ابو تراب۔ ابتدا یۄس سند ایٖمانٕچ لبنہِ چھِ، ییٚلہِ رسول عربی صلی اللہ علیہ وآلہ وسلمس پرٛژھُکھ، آگاہ کِتھ کٔنۍ ژھانٛڈو سند؟ تاجدار یا قرآنِ پاک لیکھان زٕ سند۔ کۄس؟ یمین و اصحاب الیمین، شمال و اصحاب الشمال۔ زٕ سند۔ صرف کیٹاگوریکلی قرآن چھُ صرف زٕے سند ظٲہِر کران۔ باقٕے اگر کانٛہہ ژھانٛڈِ، اَتہِ چھَنہٕ سُہ رٕٹاسو سۭتۍ نیران نٔو کانٛہہ۔ اَتہِ چھِ تیُتُے یوٗتاہ قرآنَس منٛز درٕج چھُ۔ مہرِ علی، ولایت علی مرتضیٰ۔ کیٛازِ؟ تۄہہِ چھُو بوٗزمُتُے، ییٚلہِ تاجدارس اصرار کوٚرُکھ، آگاہ ژٕ وَن کیٛاہ چھُے ضوٚرَتھ؟ ژےٚ محنتا کٔرٕتھ، ژےٚ خدمتا کٔرٕتھ، ژےٚ دیٖنس پٮ۪ٹھ ہیٚچھنٲیِتھ، ژےٚ یوٗتاہ اَسہِ عطا کوٚرُتھ، ژےٚ اَسہِ ہر کانٛہہ وَتھ ہٲوٕتھ، آگاہ کیٛاہ چھُے ضوٚرَتھ؟ اَکُے چیٖز۔ الا المودة فی القربیٰ۔ سورُے ہا گوٚو تۄہے، مال، دولت، یہِ تۄہہِ ضوٚرَتھ چھُو، سُہ گوٚو سورُے تۄہے۔ مےٚ چھُ اَکُے چیٖز ضوٚرَتھ، الا المودة فی القربیٰ۔ اقاربن ہُنٛد محبت۔ یِم اقاربن منٛز چھِ تۄہہِ پَے کُس کُس اوس، مگر ذٲکر وَنان، ییٚلہِ تاجدارس یہِ وَنُن اوس، اقاربن ہُنٛد ضوٚرَتھ ٲس، اوٚتَتھ تام ییٚلہِ تاریٖخ چھِ لیکھان حضرت زہرا سٕنٛدِس عقدس تام۔ ہر کانٛہہ اوس احترام کران جناب فاطمہ زہرا۔ ہر کانٛہہ۔ عرب و عجم ٲسۍ احترام، مطلب، بڑِ اوس نہٕ بہران حضرت زہرا سُنٛد ناو ہٮ۪نس۔ احترام ٲسۍ کران تاجدارس تہِ جناب فاطمہ۔ مگر تغیٖر گوٚو عقدٕ پتہٕ۔ اوٚتتھ اوس نہٕ ضد تہِ جناب فاطمہ زہرا سُنٛد کٲنٛسے۔ اَمہِ پتہٕ گوٚو ضد تہِ، کیٛازِ کہِ ییٚلہِ أکۍ سُنٛد ضد، اَتہِ گوٚو پانے۔ ہمسر ٲس جناب علی مرتضیٰ علیہ السلامس، ییٚلہِ ہُمۍ سُنٛد ضد گوٚو ظٲہِر، ییٚمۍ سُنٛد گوٚو پانے ہنٛگہٕ تہٕ منٛگہٕ ظٲہِر۔ توجہ چھا؟ تاریٖخس منٛز چھِ لیکھان، واریاہو خاص اصحابو، واریاہو خاص اصحابو کوٚر اِنکار۔ کیٛاہ؟ أسۍ زانوٕنی نہٕ، نعوذ باللہ، جناب فاطمہ۔ واریاہو۔ وۄنۍ چھُنہٕ مےٚ ناو وَنٕنۍ ضوٚرَتھ، واریاہو۔ دوٚپُکھ، أسۍ زانو أمِس ٲس سا کوٗر، اَسہِ چھُ بوٗزمُت تٔمِس ٲسۍ فرزند، تِم گُزرے، تٔمِس نہ روٗد نہٕ۔ توجہ چھا؟ واریاہو کوٚر اِنکار تہِ۔ عقدٕ پتہٕ، عقدس تام نہٕ، عقدٕ پتہٕ کوٚرُکھ اِنکار۔ یِہوٚے ٲس حضرت زہرا۔ شامس منٛز ٲسۍ واریاہ ونان کہِ تٔمِس چھَنہٕ کوٗر ووٗر تہِ کٕہٕنۍ۔ رسول عربیَن ترٛوو نہٕ پانس پتہٕ نواس تہِ۔ تِم ٲسۍ یہِ تہِ کینٛہہ ٲسۍ شامس منٛز اوس عام یہِ بہتان آمُت بناونہٕ کہِ اَمہِ قٕسمُک تہِ۔ توے آو امرِ الہی زٕ چیٖز، یمین و اصحاب الیمین، شمال و اصحاب الشمال۔ اکھ گوٚو یمین چھِ ونان دٔچھنِس، شمال چھِ ونان کھوورِس۔ اکھ آسہِ دٔچھُن، دٔچھنہِ سُنٛد طرف، کھووُر، کھوورِ سٕنٛدۍ مانن وٲلۍ۔ توجہ چھا؟ ہاں؟ ییٚلہِ رسول عربیَس پرٛژھُکھ، آگاہ زٕ کیٹگری کیٛازِ، زٕ طبقہٕ کیٛازِ، یمین تہٕ شمالٕے یوت کیٛازِ؟ تاجدارِ کائنات کیٛاہ وَنان؟ گۄڈٕ برونٛہہ اکھ صلوات۔ صلی علی محمد و آل محمد۔ تاجدارِ عالم وَنان، اگر ایٖمانٕچ سند ژھانٛڈٕنۍ آسہِ، تِم چھِ سندِ ہٕنٛدۍ زٕے دٔلیٖل۔ اکھ چھُ یمین، اگاہ کیٛاہ یمین؟ امیر المومنینس کُن کوٚرُن نظر۔ رسول عربی صلی اللہ علیہ وآلہ وسلمن کٔر نظر، آیت اللہ دستگیابی مادس منٛز لیکھان، أمۍ کٔر نظر اوکُن، پنُن پاک دٔچھُن اتھٕ تُلُن، یہِ تھووُن سرس پٮ۪ٹھ مولاہس۔ دوٚپنس، یمین گٔے تِم، یِم ییٚمِس علی سُنٛد دامن رٹن۔ اللهم صل على محمد وآل محمد۔ کیٛازِ کہِ پتہٕ ما ونان أڑۍ، میون ووٚنُن، میون ووٚنُن، یِتھ کٔنۍ ابن عباسس یِمو اصرار کریو، ژٕ کر ولایتُک اعلان، یا باقین کریوکھن، ابو حنیفہس کریوکھ، ہے ژٕ کر سا یہِ، واریاہن، واریاہن کیٹگوریکلی ووٚن تاجدارن، یمین چھِ تِمے، دٔچھِنۍ چھِ تِمے، کم؟ یِم ییٚمِس میٲنِس علی سُنٛد دامن رٹن۔ اگر شمال، اگر یِم گٔے یمین شمال، دوٚپنس شمال چھِ تِمے، یِمے ییٚمِس مولا سُنٛد ضد تھاوان۔ ہاں؟ اگر تِمن کیٛاہ؟ دوٚپنکھ، کۭتیاہ تہِ عٲبِد ٲسۍتن، کۭتیاہ تہِ زٲہِد ٲسۍتن، کۭتیاہ تہِ پرہیزگار ٲسۍتن، اگر ییٚمۍ سُنٛد دامن رٹن، تیٚلہِ ہا چھِ جنتی، اگر نہٕ رٹن، تیٚلہِ چھِ طبقہٕ چھِ زٕے، چھِنہ؟ ہاں؟ سُہ ؤنِو تُہۍ پانے کوٚت گژھن۔ تِم اکثر وعدٕ بٔرِتھ وَنان۔ اللهم صل على اِنسان آسان۔ اگر درو اِنسان چھُ، ظٲہِر چھُس اکھ، بٲطِن چھُس۔ اگر یہِ کِتھ کٔنۍ پرزناوُن، أمۍ سٕنٛز سند ایمان کِتھ کٔنۍ پرزناوُن؟ دَپُن، سند ایمان سہل پرزناوٕنۍ۔ ییٚلہِ أمِس برونٛہہ کَنہِ علی مرتضیٰ سُنٛد ناو ہیٚیِو، أمۍ سٕنٛدِس رویَس ترٛٲیزیو نظر۔ أمِس علی مرتضیٰ سٕنٛدِ ناوٕ سۭتۍ اگر رویَس مسرت ظٲہِر گٔے، خوشی ظٲہِر گٔیہِ، زٲنۍزیو، یہِ چھُ یمیٖنَن سۭتۍ۔ اگر أمۍ سٕنٛدِس رویَس پٮ۪ٹھ ڈٮ۪کَس رژھ کھنٛڈ تغیٖر گٔیہِ، زانُن گژھِ، یہِ چھِ شمالن سۭتۍ۔ حیدر کرار، شیر جبار، آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ حضرت زہرا کرو زیارت قبول۔ جناب زہرا کرنو یہِ پرُن قبول۔ بشان محمد و آل محمد اکھ صلوات۔ صل على محمد۔ چھُ مہرِ علی تہٕ ابو تراب آلِ۔ سند ایمان مہرِ سند۔ یُس سند ایمانس پٮ۪ٹھ مرِ، یُس مرِ تتھ پٮ۪ٹھ نکیرینن جواب دپہِ نہٕ کینٛہہ۔ بے گُمان سُہ صاحبِ یقین۔ پروردگار چھُ سورہ صافاتس منٛز لیکھان، پگاہ رٹن۔ ییٚلہِ برزخُک ابتدا چھُ، واریاہن طبقن پٮ۪ٹھ رٹن، ابتدا برزخسٕے منٛز۔ اتہِ پرٛژھن سوال سورہ صافاتس منٛز، "وقفوہم انہم مسئولون۔" ییٚلہِ سوال پرٛژھن گۄڈٕ شےٚ، پتہٕ ترٛےٚ، پتہٕ شےٚ، امہِ پتہٕ چھُ برونٛہہ پکُن۔ ییٚلہِ یِمن ترٛٮ۪ن طبقن، ییٚلہِ ترٛٮ۪ن امتحانن پاس نیرِ، گۄڈٕنِکٮ۪ن شٮ۪ن، پتہٕ ترٛٮ۪ن، پتہٕ شٮ۪ن۔ دپان، گۄڈٕنیُک یُس طبقہٕ چھُ، گۄڈٕنیُک ییٚلہِ سوال پرٛژھن نا، گۄڈٕ پرٛژھن، وَن، تۄہہِ چھُ بوٗزمُتُے، درسگاہن منٛز ہیٚچھناوٲنی، وَن سا رۄب کُس چھُ، وَن سا نبی کُس چھُ، وَن سا دیٖن کُس چھُ، وَن سا کِتاب کُس چھُ، چھُنا وَنان؟ چھُنا، یہِ چھُ اَسہِ پوٚرمُتُے۔ مگر ییٚلہِ وۄنۍ أمِس آسہِ نا وۄنۍ دوٚیمہِ، یعنی وَنہٕ دوٚیِم پیپر کَرُن، نَیَن ترٛٮ۪ن ہُنٛد ٲخری سوال پاس نیرنہٕ خٲطرٕ، برونٛہہ پَکنہٕ خٲطرٕ، أمِس یی پرٛژھنہٕ، کیٛاہ؟ وَن سا چون اِمام کُس چھُ؟ توجہ چھا؟ ییٚلہِ سوال، تاریخ چھِ لیکھان، رسول عربی صلی اللہ علیہ وآلہ وسلم چھُ وَنان، یِمو شیٚیو سوالو منٛزٕ پانٛژھ سوال یِم چھِ، یعنی رۄب، نبی، کِتاب، دیٖن، یِمن ییٚلہِ پرٛژھان نا گۄڈٕنِکٮ۪ن پانٛژن سوالن ہُنٛد، یِمن پانٛژن سوالن آسہِ، أسۍ چھِنہ وَنان آبجیکٹِو ٹایپ تہِ۔ توجہ چھا؟ اتھ میلی ژےٚ سپورٹ اکھ۔ کُس سپورٹ؟ تٔمِس میلہِ سپورٹ۔ توجہ تھٲیزیو، توجہ۔ تٔمِس میلہِ سپورٹ تٔمۍ، ییٚمۍ ولایت زٲنمٕژ آسہِ۔ رسول عربی صلی اللہ علیہ وآلہ وسلم ونان، تٔمِس کرِ مدد۔ کُس؟ جناب علی۔ اَتہِ حض چھُ یہِ برونٛہہ کُن پکُن، مگر شیٚیِمِس سوالس کرِ ژھۄپہٕ۔ اتنس کرِ ژھۄپہٕ۔ ییٚلہِ پرٛژھنس ون امام کُس چھُے، دپان سُے یوت ہیٚکہِ جواب دِتھ۔ کُس؟ سُے یوت ہیٚکہِ جواب دِتھ۔ ہُمن پانٛژن اگر مدد کرٮ۪س، مگر شیٚیِم گژھٮ۪س گۄڈٕ زونمُت۔ تیٚلہِ چھُ گۄڈٕنِکٮ۪ن پانٛژن ہیٚکہِ سوالن جواب دِتھ۔ اگر شیٚیِم گۄڈَے دُنیاہَس منٛز ترٛوومُت اوسُن، حیاتِ دنیا لعب و لہو، یَتھ دُنیاہَس منٛز اگر یہِ شیٚیِم سوال ترٛوومُت اوسُن، تیٚلہِ چھُ گۄڈٕنِکسٕے سوالَس پٮ۪ٹھ تٔمِس لغزش۔ تیٚلہِ ہیٚکہِ نہٕ سُہ گۄڈٕنیُک سوال تہِ حل کٔرِتھ۔ تیٚلہِ باسہِ تٔمِس یہِ کرٛوٗٹھ سوال، تٔمِس باسہِ سختر سوال۔ اگر اَمہِ خٲطرٕ نیرُن چھُ، لٲزمی رسول عربی ونان صلی اللہ علیہ وآلہ وسلم، تَمہِ خٲطرٕ چھُے ژےٚ رَٹُن دامنِ ولایت مرتضیٰ۔ ییٚلہِ پتہٕ ترٛٮ۪ن سوالن پتہٕ یہِ زندگی متعلق، مان سا زندگی کیٛاہ کوٚرُتھ، جوٲنی منٛز کیٛاہ کوٚرُتھ، مال کتہِ اوٚنُتھ، کتھ پٮ۪ٹھ خرچووُتھ، اَمہِ پتہٕ ترٛےٚ، تَمہِ پتہٕ بیٚیہِ شےٚ سوال۔ ییٚلہِ وۄنۍ یہِ سوال مۄکلن، رسول نازنیٖن فرماوان، ژانن پیغمبرن سۭتۍ بہشت کہِ برٕ در ہر باب۔ تسُنٛد چھُ مےٚ پٮ۪ٹھ یہِ ذِمہٕ، مےٚ پٮ۪ٹھ چھِ ذِمہٕ وٲری۔ تاجدار ونان، مےٚ پٮ۪ٹھ چھِ پروردگارن یتھ منٛز ٲس اکھ ذِمہٕ وٲری، لُکھ دیٖنس کُن انٕنۍ، پروردگار سُنٛد سِر باوُن۔ کانٛہہ جنت کِس دروازس سُہ نفر۔ کُس؟ ییٚمۍ مےٚ چھِ ذِمہٕ وٲری، سُے سُے گژھِ اتھ دروازس اژُن۔ ییٚلہِ معراجس نیوٗ نا تشریف رسول نازنین صلی اللہ علیہ وآلہ وسلم، جبرائیل چھُ سۭتۍ، أکِس مقامس پٮ۪ٹھ وٲتۍ، ییٚلہِ أکِس منزلس پٮ۪ٹھ وٲتۍ، برونٛہہ چھُس پکُن، اتہِ وٕچھُکھ گۄڈٕنیُک دروازٕ۔ ییٚلہِ گۄڈٕنیُک دروازٕ وٕچھُکھ، آغا یہ، آغن ووٚن جناب جبرائیل، جبرائیل، یہ بند۔ دوٚپنس، آغا وَن اَکہِ لٹہِ یا علی۔ ییٚلہِ أکِس گۄڈٕنِکِس دروازس پٮ۪ٹھ دہانہِ پاکہٕ منٛز ییٚلہِ درٛاو اَکہِ لٹہِ یا علی، تاجدار ونان، ستھ دروازٕ چھِ جنتس۔ ستھ دروازٕ چھِ، 70 طبقہٕ، ستھ دروازٕ۔ ییٚلہِ گۄڈٕنِکِس پٮ۪ٹھ ووٚنُن یا علی، جنتٕکۍ ستوَے دروازٕ گٔے یَلہٕ۔ بیٚیہِ چھُ لیوٚکھمُت، یَس نہٕ آسہِ تٕہٕنٛدِ مہربٲنی۔ سطرن منٛز، آیس من رحمت اللہ۔ ییٚلہِ ییٚمِس نہٕ مونمُت آسہِ ولایت، ییٚمۍ نہٕ مونمُت آسہِ ولایت، بدن آسہِ گوٚمُت تیوٗتاہ بوٚڑ، یوٗتاہ کوہس سُنٛد۔ أمۍ سُنٛد سر آسہِ کوہس سُنٛد بوٚڑ بدن۔ یِتھ کٔنۍ چھِ اَسہِ یِوان مُسلہٕ وننہٕ، اکھ مُسلہٕ۔ أمِس آسن 40 مُسلہٕ جمع گٔمٕتۍ۔ اتھ 40 مُسلن منٛز آسن أنٛدۍ أنٛدۍ أمِس سۄرپھ ولنہٕ آمٕتۍ۔ پتہٕ آسن یِم أمِس ٹوپہٕ دِوان، أمِس آسہِ بدن دٔزِتھ پٮ۪وان، پتہٕ واپس بیٚیہِ بنان، بیٚیہِ دٔزِتھ پٮ۪وان، بیٚیہِ واپس۔ ییٚلہِ بدن یوت آسہِ بُمن پٮ۪ٹھ کنہِ، ابروٗوَن پٮ۪ٹھ، پٮ۪ٹھ کنہِ آسہِ أمِس ڈٮ۪کس لیکھِتھ، آیس من رحمت، یہِ چھُ خۄداے سٕنٛدِ رحمت نِش۔ اکھ صلوات پٔرِو۔ امام مولا سٕنٛدِ ناوٕ جناب زہرا کرنو زیارت قبول، حضرت زہرا کرنو یہِ پرُن قبول۔ موہبو، پگاہ ییٚلہِ آسہِ پیغمبر بر لبِ کوثر، پگاہ ییٚلہِ آسہِ بر لبِ کوثر آسہِ، تاجدار تہِ آسہِ، مولا تہِ آسہِ۔ موہبو، پگاہ ییٚلہِ آسہِ۔ لبِ مبارک واہ ییٚمی تقریری کرِ لال۔ سر تاجدار پنُن دہانَے پاک ترٛایہِ یَلہٕ۔ کیٛاہ کرِ؟ کیٛاہ حض کرِ؟ رسول عربی صلی اللہ علیہ وآلہ وسلم کیٛاہ کرِ؟ فرماوِ شہپرس بہشت کِس برس، فرماوِ رٲچھ برس، وَر کر خبر گیری، گژھ بیٚیہِ۔ بیٚیہِ وَنَے زُو وَندَے۔ یا جبرائیل، وارٕ کٔرۍزِ خبر گیری۔ یا جبرائیل۔ عزادارو، رسول نازنین صلی اللہ علیہ وآلہ وسلم چھُنا فرماوان، فرماوِ شہپرس بہشت کِس برس، فرماوِ گژھ یا جبرائیل، چشمہ تھٲوزِ یَلہٕ، وارٕ کٔرزِ خبر گیری، دروازس ہا چھُ اژُن، مگر کِتھ کٔنۍ، کِتھ کٔنۍ چھُس ونان؟ یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس، ژٕ ترٛٲوزٮ۪ن سُے۔ نوشتَے واگُزار میٲنی وزیری دیُتمُت نبی۔ بیٚیہِ وَنَے زُو وَنَے، کیٛازِ دادا دارو؟ یا جبرائیل، بابا دٔسِو، مٲلِک لٲگۍ نو حضرت زہرا۔ یا جبرائیل، دروازٕ چھُے سُے ترٛاوُن، سٲری نہ ہٮ۪کن نٔژِتھ۔ یا جبرائیل، یا جبرائیل، اے پنٕنۍ مُشکِل ترٛاو برٛونٛہہ کنہِ۔ آو کرو نا شیرِ خۄدایَس۔ یا جبرائیل، ژٕ ترٛٲوِزٮ۪ن سُہ۔ یا جبرائیل، خیال تھٲوزِ، اورٕ کیٛاہ آسٮ۪س سۭتۍ۔ ہے، بہٕ وَنے، بہٕ وَنے، بیٚیہِ وَنے، عزادارو، اورٕ کیٛاہ آسٮ۪س سۭتۍ، کیٛاہ آسٮ۪س سۭتۍ، عزادارو۔ ہے، سُے ہا چھُے ترٛاوُن، دروازٕ ترٛاوُن، اورٕ کیٛاہ چھُ سۭتۍ، کیٛاہ نہٕ، ییٚمِس نوشتَے واگُزار دیُتمُت آسہِ۔ کٔمۍ؟ جناب شیرِ خۄدایَن۔ سُے ہیٚکہِ یَتھ دروازَس أژِتھ۔ یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُہ۔ ییٚلہِ ذٲکرس یاد پیوٚو نا، أمۍ کوٚر آلو، خۄدایا، شفیع چھی انان امام حسینٕچ بے کسی تہٕ پیٖری، بے کسی تہٕ پیٖری، خۄدایا، شفیع۔ خدایا، شفیع، یتھ مجلس منٛز پوترٕ مٲلۍ، اکھ اکھ پوترٕ مول کرِ آلو، خدایا، شفیع۔ صبر، صبر۔ یہِ گوٚو پَرُن۔ رٲژ رٕژ دوٚپ حضرت زہرا، امام حسینٕنۍ بے کسی تہٕ پیٖری۔ أسیٖری چھُنہٕ، أسیٖری چھُ غلط لفظ۔ أسیٖری چھُنہٕ، أسیٖر کٔرٕکھ حضرت زینب۔ أسیٖر کٔرٕکھ بیمارِ کربلا۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ أسیٖر کٔرٕکھ حضرت زینب، بیمارِ کربلا، حضرت سکیٖنہ۔ أسیٖر کوٚرُکھ امام حسین۔ امام حسینس ییٖتِس کالس سر جُدا کوٚرُکھ، تیٖتِس کالس تہِ اوس سُہ بادشاہ۔ أسیٖر بہریو نہٕ کرنس کانٛہہ۔ خدایا شفیع۔ بے کس گوٚو امام حسین کر؟ ییٚلہِ سٲری دردٕ ڈولیوس، ییٚلہِ علی اکبر ڈولیوس، ییٚلہِ حضرت عباس ڈولیوس، ییٚلہِ یاور سٲری ڈولے، امام حسین چھُ بے کس اَمہِ وِزِ۔ عزادارو، پیٖری کر بیٚیہِ امام حسینس؟ ییٚلہِ علی اکبر کُنہِ جایہِ، ییٚلہِ حضرت عباس کُنہِ جایہِ۔ ذاکر ونان، ییٚلہِ آگس سٲنِس سور فوج موٗد۔ کُنُے روٗد۔ اَدٕ ییٚلہِ آگس سٲنِس سور فوج موٗد۔ اَدٕ کُس روٗد مظلوٗم بادشاہ؟ آگہٕ سون مظلوٗم۔ ییٚلہِ تنہا روٗد، عزادار روٗد۔ امام حسین کیٛاہ اوس کران؟ یتھ مجلسہِ منٛز چھِ جوان۔ خدایا شفیع الامت حضرت عباس۔ رتنو جوان رچھن اظہر بلا۔ اکھ اکھ پوتر، اکھ اکھ جوان تُلہِ نرِ۔ لیل کرو امام حسینس۔ دٔچھُن تہٕ کھووُر وٕچھان۔ دٔچھُن تہٕ سُہ مظلوٗم۔ امام حسین مظلوٗم، یاور سارے ڈولو، مگر کٔمِس ژھانڈان عزادارو؟ کِتھ کٔنۍ ژھانڈان؟ کتہِ روٗد ہم عباس بایے سایے؟ نرِ تُلۍ تُلۍ لیلہٕ کران کتہِ؟ پیوس وَنُن۔ بایہِ، وٕنکٮ۪س روزٕ گژھایہِ۔ بایہِ، دَپ تہٕ با، پیٖری منٛز بَچَس روزَس۔ بایہِ، مےٚ ژِنہٕ چھا اکبر شاہ، یِژھٕے برادری کٔرۍزِ۔ وَتہِ پٮ۪ٹھ مٔرۍزِ۔ وۄنۍ ہوا انوار مےٚ آیہِ۔ بٲے راہی، عزادارو، عزادارو، بس سفر گوٚو ابتدا۔ عزادارو، جناب زینب آسہِ وٕنکٮ۪س شام۔ زینب آسہِ وٕنکٮ۪س شام۔ عزادارو، ییٚلہِ تمام گوٚو امام حسینس، وٲژ جناب زینب شام۔ ییٚلہِ شام وٲژ، بابِ سعدس پٮ۪ٹھ 270 گٲنٛٹن تھٲوٕکھ جناب زینب۔ ییٚلہِ نہٕ پاس کوٚرُکھ، گۄڈٕ سجووُکھ اجلاس، گۄڈٕ سجووُکھ شام، گۄڈٕ سوزووُکھ بازر۔ ییٚلہِ سجووُکھ، اَدٕ دیُت ییٚتہِ تہِ لعینن حُکُم کیٛاہ؟ دوٚپنکھ، وۄنۍ أنِو جناب زینب۔ عزادارو، ییٚلہِ جناب زینب وٲژ، ییٚلہِ حضرت زینب چھےٚ نا یہِ ساتہٕ۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں مسجد امام رضا آبیار علمگیری بازار زرعی بل سے۔ اس وقت ذاکر ماجد صاحب مرثیہ خوانی ادا کر رہے ہیں۔ اب سے تھوڑی دیر کے بعد یہاں سے علم شریف بھی نکالا جائے گا۔ بٔڈۍ بابس، بٔڈۍ بابا، دٲدۍ چھی تھٲومٕتۍ وۄتھٕ دَنہِ تاپس، ییٚتھۍ سٕنٛدِس بَرَس پٮ۪ٹھ۔ بٔڈۍ بابا، بٔڈۍ بابا، یتیٖم چھی دروازس پٮ۪ٹھ۔ اے آقا، کورِ بولا تُلِتھ۔ لیلا کرو جناب زینبس سۭتۍ۔ دوٚپنس، بٔڈۍ بابا، او کورِ۔ صٲبس، اے نتہٕ دِیہِ ناد بابس۔ مالہِ نیوٗ کیٛاہ ونٮ۪س؟ دٔپٮ۪س، بابو کوے۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے ہیں مسجد امام رضا علیہ الصلوۃ والسلام، آبی یار، زری بل، سرینگر، کشمیر سے۔ مرگن، مےٚ کیٛاہ تھوونم مرگن۔ مرگٕے چھُ کیٛاہ آسان، زانان یِمن گُزران۔ مرگٕے چھُ کیٛاہ آسان، زانان یِمن گُزران۔ تن دِژ مےٚ تیٚلہِ صبرس، تن دِژ مےٚ تیٚلہِ صبرس۔ تن دِژ مےٚ تیٚلہِ صبرس، تن دِژ مےٚ تیٚلہِ صبرس۔ ہیٚچھنووُس مرگن، کیٛاہ تھوونم مرگن، مےٚ کیٛاہ تھوونم مرگن۔ یہِ کیٛاہ تھوونم مرگن۔